جی ماجہِ، کیٛاہ دٔلیٖل؟ نٲدکھے پٮ۪ٹھ بانڈی پورہ۔ أسۍ حظ چھِ دَپان، اَسہِ گوٚژھ اَتھ ہُرُن کینٛہہ، بیٚیہِ نہ حظ چھُنہٕ وقتَس پٮ۪ٹھ اَسہِ میلان کینٛہہ۔ مےٚ حظ گٔے 25 ؤری اَتھ منٛز، مگر اَسہِ نہ حظ اَندیو نہٕ اَتھ کِہیٖنۍ۔ أسۍ حظ گٔیے واریاہَن جایَن، مگر وۄنۍ حظ کوٚر اَسہِ ماسٹرَن تہِ ووٚن، أسۍ گژھو، أسۍ گژھو، اَسہِ چھُنہٕ اَتھ ساسَس پٮ۪ٹھ اَندان کِہیٖنۍ تہِ۔ أسۍ حظ چھِ مٔزوٗر بَب، أسۍ حظ چھِنہٕ مُلٲزِم وُلٲزِم کِہیٖنۍ، تیٚلہِ کیٛازِ نیرہاو أسۍ اَتھ ساسَس پٮ۪ٹھ بَتہٕ رَننہِ؟ أسۍ حظ چھِ یہِ سکوٗلَس حظ کُک۔ أسۍ حظ چھِ آمٕتۍ حٲجنہٕ پٮ۪ٹھ، أسۍ حظ ڈِسٹرک بانڈی پورہ۔ أسۍ حظ چھِ وَنان، اَکھ گٔژھ تَنخواہ ہُرُن حظ، بیٚیہِ حظ گژھِ مان ژٕ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ واتُن حظ۔ بیٚیہِ حظ گژھِ گورمٮ۪نٛٹَس کیٛاہ حظ کٔمی گژھِ، اگر اَسہِ تہِ سُہ ہُرایہِ۔ اَسہِ حظ گوٚو آز واریاہ کال حظ مان ژٕ یِتھَے کٔنۍ ساسَس پٮ۪ٹھ کَران حظ۔ اَسہِ حظ چھِ خانٛدارَن تہِ وَنان موٚزوٗرۍ دۄہ، موٚزوٗرۍ دۄہ تہِ حظ چھِنہٕ بَنان کِہیٖنۍ حظ۔ أسۍ حظ چھِ آمٕتۍ گٔنٛڈۍ سکوٗل پٮ۪ٹھ حظ، اَسہِ حظ چھَنہٕ تَنخواہ حظ میلان وقتَس پٮ۪ٹھ کِہیٖنۍ۔ اَسہِ حظ ییٚمہِ ساتہٕ لٲگِکھ أسۍ، تَمہِ ساتہٕ ووٚنُکھ اَسہِ، دوٚپُکھ، 12 رٮ۪تَن چھُنہٕ تَنخواہ۔ تَمہِ ساتہٕ ووٚنُکھ، 12 رٮ۪تَن چھُ تَنخواہ، وۄنۍ حظ چھِنہٕ اَسہِ 12 رٮ۪تھ تہِ میلان کِہیٖنۍ۔ أسۍ حظ چھِ 9 رٮ۪تھ دِوان، 10 رٮ۪تھ دِوان، تہِ تہِ چھَنہٕ دِوان وقتَس پٮ۪ٹھ کِہیٖنۍ۔ صرف چھُ یَبہٕ چھَکھ رۄپیَس 500 تہٕ 20 رۄپیہِ ترٛٲومٕتۍ پَرسٕکۍ۔ یوسٕکۍ چھَنہٕ وٕنہِ کِہیٖنۍ۔ وۄنۍ کَتہِ حظ، بہٕ حظ چھَس کَران گورمٮ۪نٛٹَس اپیٖل، اَسہِ چھِ دَپان، اَسہِ ہُرٲیِو، اَسہِ کیٛاہ بَنہِ اَتھ رۄپیہِ ساسَس، کیٛاہ بَنہِ اَسہِ؟ أسۍ حظ چھِ صُبحٲے أسۍ چھِ 9 بَجے یِوان۔ أسۍ حظ چھِ اورَے ڈِسٹرک بانڈی پورہ پٮ۪ٹھ۔ سون مطلب حظ تہِ چھِ یِہوٚے، یوت حظ گژھِ ہُرُن۔ بیٚیہِ نہ حظ چھِنہٕ أسۍ وقتَس پٮ۪ٹھ تَران پونٛسہٕ کِہیٖنۍ۔ بوٚڑ دۄہ چھُ آسان، کینٛہہ چھُ آسان، أسۍ حظ چھِ آسان ہَتہِ پھِرِ دۄہَس گٔمٕتۍ بینکَس نظرِ، اَسہِ ما ترٛووُکھ؟ اَسہِ تہِ حظ چھِ پٔتۍ کِنۍ عیال، سٲرسٕے حظ آسان ووتمُت، اَسہِ نہٕ آسان ووتمُت کِہیٖنۍ۔ أسۍ حظ آسان پَتہٕ ژھۄپہٕ کٔرِتھ بِہِتھ وٕچھان، أسۍ تہِ اَنو عیالَس کینٛہہ، تَتہِ اوسُے نہٕ آسان۔ مہربٲنی کٔرِتھ چھِ أسۍ کَران گورمٮ۪نٛٹَس اپیٖل، اَسہِ ہُرٲیتو، اگر سٲرسٕے ڈِپاٹمٮ۪نٛٹَس ہُریو، اَسہِ کیٛاہ ژوٗر چھِ کٔرمٕژ؟ تۄہہِ کوٗتاہ کال گوٚو یَتھ منٛز؟ مےٚ حظ گٔے 21 ؤری، 21 ؤری گٔے مےٚ، 2003 منٛز چھَس آمٕژ۔ تَمہِ ساتہٕ حظ ٲسۍ 3 رۄپیہِ ٲسۍ تھٲیِکھ اَسہِ، پَتہٕ ووٚنُکھ، ژےٚ چھُے 1000 رۄپیہِ۔ مگر ٲسۍ زٕ سکوٗل۔ پَتہٕ حظ ٲسۍ أسۍ تَمہِ ساتہٕ 500 ٲسۍ أسۍ۔ 500 پَتہٕ حظ گٔے اَسہِ 2000۔ مگر وٕنیُک تام نہ حظ ہُریو، 1000 گوٚو، وٕنیُک تام نہ حظ ہُریو نہٕ تَتھ کِہیٖنۍ۔ أسۍ چھِ گورمٮ۪نٛٹَس کَران اپیٖل، اگر تمام ڈِسٹرکَن منٛز چھِ کُنہِ تہِ یَتھ منٛز مُلازِم چھِ یا کانٛہہ چھِ، تٔمِس ہُریو۔ اَسہِ لٲگِکھ آیا، لٲگِکھ یِمَن بَچَن، تِمَن چھِ 5000۔ اَسہِ گٔے 20 ؤری، اَسہِ چھِ سُے تِمَے 30 رۄپیہِ وٕنکیٚنَس۔ أسۍ چھِ گورمٮ۪نٛٹَس اپیٖل کَران، اگر أسۍ 20، 21 ؤری گٔے، اَسہِ چھِ تِمَے 3 رۄپیہِ، اَسہِ چھِنہٕ 4 رۄپیہِ کِہیٖنۍ۔ وٕنکیٚنَس کیٛاہ چھِ یِوان 3 رۄپیَن؟ تُہۍ تہِ چھِو وٕچھان وٕنکیٚنَس کوٗتاہ درٛۄجَر گوٚو بازرَس، تیٖل کۭتِس چھِ، تہِ صابَن حظ چھِ اَسہِ لَگان گَرِ پَلوَن، یہِ أسۍ رۄپیہِ 1000 چھِ اَتہِ زینان۔ اَسہِ نہ حظ چھِنہٕ تہِ برابٔدی گژھان تَتھ منٛز کِہیٖنۍ۔ وۄنۍ چھِ أسۍ ڈایریکٹر صٲبَس کَران اپیٖل، سٲنۍ خزان تہِ ترٛٲوتوکھ آز یَلہٕ، کیٛازِ وٕنکیٚنَس چھِ کُم دۄہ، اَسہِ سون حق ترٛٲیِو یَلہٕ، کیٛازِ أسۍ چھِس اپیٖل کَران، اَسہِ پٮ۪ٹھ کٔرِن رحم سہم، کیٛازِ اَتھ ساسَس وۄنۍ حظ گٔے أسۍ واریاہ ایجڈ تہِ حظ گٔے اَتھ سکوٗلَس منٛز أسۍ، کیٛازِ وٕنکیٚنَس چھِنہٕ ہٮ۪کان تہِ أسۍ وٕنکیٚنَس، کیٛازِ 20، 25 ؤری گٔے اَسہِ۔ أسۍ چھِ گورمٮ۪نٛٹَس اپیٖل کَران، اَسہِ ہُرٲوِن تَنخواہ، کیٛازِ ساسَس نہ حظ چھِنہٕ، گورمٮ۪نٛٹَس تہِ چھُ وٕنکیٚنَس پَتہ ساسَس کیٛاہ چھُ یِوان وٕنکیٚنَس، کیٛازِ وٕنکیٚنَس چھِ أسۍ گژھان، صُبحَس چھِ أسۍ نیران 10 بَجے، 4 بَجے، 3 بَجے چھِ یِوان، بیٚیہِ یَتھ دۄہَس نہٕ أسۍ گژھو، اَسہِ چھِ ماسٹر وَنان، اَسہِ نہ سا گژھِ نہٕ بَچَس فاقہٕ لَگُن کِہیٖنۍ، تَمیُک ذِمہٕ وار چھِ، اگر اَسہِ ماسٹر چھُ وَنان یا گورمٮ۪نٛٹ چھُ وَنان، تُہۍ چھِو تَمیُک ذِمہٕ وار، مگر سون ذِمہٕ وار کُس چھُ وٕنکیٚنَس اَتھ رۄپیہِ ساسَس؟ تو CPW workers کی جانب سے سرینگر میں ایک خاموش احتجاج کیا گیا۔ کیا کچھ ان کے مطالبات رہے، یہ ہم نے آپ تک پہنچانے کی کوشش کی ہے۔ ویڈیو جرنلسٹ امان فاروق کے ساتھ شبیر وانی، لال چوک، سرینگر۔